تیرا تن روح سے نا آشنا ہے، عجب کیا آہ تیری نارسا ہے، تنِ بے روح سے بیزار ہے حق، خدائے زندہ زندوں کا خدا ہے۔ اللہ رب العالمینس کُن حمد ثنا، حمد تعریف، یُس کائناتُک خالق چھُ، مالک چھُ، روزی رسان، مدبر الامر، تمام کائناتُک انتظام انصرام چلاون وول حضرت اللہ جل شانہ جل ذکرہ۔ اور اللہ تعالیٰ سٕنٛدِ مختصر حمد پتہٕ ٲسِن بے شمار درود السلام، درود الرحمت، درود اذکار بر ذات اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِم اللہ رب العالمینن خاتم النبیین بنٲیِتھ مبعوث چھِ کٔرمٕتۍ۔ یِہنٛز زندگی مبارک تمام کائنات کٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ اسوہ حسنہ، اسوہ کاملہ دِژ قرار حضرت رب العالمین۔ مومنو مسلمانو، اللہ رب العالمین سُنٛد فرمان چھُ، نیکین منٛز نِیِو اکھ أکِس پٮ۪ٹھ سبقت۔ ایمان اننہٕ پتہٕ یۄس زن تگہٕ دو گژھِ أکِس مومنس آسٕنۍ، مسلمانس آسٕنۍ، سۄ چھِ یی کہِ یہِ آسہِ نیکین اندر سبقت نِنہٕ وول، أمِس آسہِ کوٗشش تہٕ کٲوِش یِہے، اکھ گوٚژھُس بہٕ اللہ رب العالمین سٕنٛدِس دربارس اندر واریاہ زیادٕ زادِ راہ ہٮ۪تھ واتُن، اور دوٚیِم، مےٚ گوٚژھ آسُن سُہ طریٖقہٕ، سُہ اسوہ حٲصِل، یتھ اسوس پانے تعریف کٔرۍ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ أتھۍ اسوہ حسنہس اندر چھُ، ییٚلہِ ہجرت کِس موقعس پٮ۪ٹھ درٛایہِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، اور یِم ٹھہرے بنو عمرو بن عوفس، یُس زن مدینہ نٮ۪برے أکِس پٹھارس پٮ۪ٹھ یا أکِس ٹٮ۪نٛگس پٮ۪ٹھ یا أکِس پہاڑی پٮ۪ٹھ قبیلہٕ اوس بسان۔ مگر اتھ جانگسل سفرس دوران تہِ تُل اکھ عظیم پروگرام محمد عربین صلی اللہ علیہ وآلہ وسلمن۔ سُہ گوٚو یی کہِ اتہِ تھنس تہِ کٔر اتھ قبہٕ کِس سرِ زمینس پٮ۪ٹھ تعمیر مسجد جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ لہذا گژھو أسۍ زانٕنۍ تہٕ اندازٕ کرٕنۍ کہِ کمہِ اندازٕ چھُ تعمیر مسجد مطلوب تہٕ مقصود اسلامس اندر، مطلوب تہٕ مقصود اسوہ حسنہ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اتھ بستی اندر 40 دۄہن ٹھہراو کٔرِتھ، 40 دۄہن بوٗدٕ باش کٔرِتھ، ییٚلہِ بنو نجارُک قٲفلہٕ چھُ یِوان پننہِ تلوارٕ ہٮ۪تھ، یعنی تِم چھِ حفاظت کرنہِ نیران جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اتھ بنو نجار بستی اندر تہِ چھُ أکِس زمینہِ ٹُکڑس پٮ۪ٹھ نظر پٮ۪وان رسول رحمتس صلی اللہ علیہ وآلہ وسلمس۔ اور یِمن چھُ یِوان وننہٕ، یا بنی نجار ثمنونی، مےٚ ؤنِو سا قۭمتھ ییٚمہِ زٔمیٖنہِ ٹُکڑُک، اتھ ہے مٔلۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا گژھو أسۍ اندازٕ کرٕنۍ، یُس زن یہِ مسجد ہُنٛد پروگرام چھُ، یہِ ہسا چھُ تِمن ذی روح انسانن ہُنٛد پروگرام، یِمو زن پنُن پٔزۍ پٲٹھۍ آسہِ رہبر زونمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر از چھُ اَسہِ یِوان علامہ سٕنٛدٮ۪ن یِمن شعرن پٮ۪ٹھ نظرِ عوام، یتھ اندر وننہٕ آو، تیرا تن روح سے نا آشنا ہے۔ چون یُس یہِ جسم چھُ، اتھ چھُ سُہ روحِ اسلامی ختم گوٚمُت، اتھ چھُ سُہ جذبہ مسلمانی ختم گوٚمُت۔ اور وجہ چھُ یِہوٚے، عجب کیا آہ تیری نارسا ہے۔ عجب چھُنہٕ کہِ لداخ، چٲنۍ یِم آلو، چون یہِ خرچاوُن، یہِ آسہِ نارسا بنیومُت امہِ چانہِ غروٗر سۭتۍ، امہِ چانہِ تکبر سۭتۍ، امہِ چانہِ امہِ اندازٕ خرچاونہٕ سۭتۍ، یُس زن نہٕ مطلوبٕے چھُ کردار در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ تنِ بے روح سے بیزار ہے حق۔ یس یہِ بے روح جسم چھُ، یُس وٕنکیٚنس مسلمان اکھ بے روح کردار چھُ بنیومُت، یُس زن پنٕنۍ انا، پنُن نفس برونٛٹھ برونٛٹھ چھُ پکناوان، اتھ چھُ بیزار ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ کیازِ؟ خدائے زندہ زندوں کا خدا ہے۔ اللہ رب العالمین چھُ تِمن باضمیرن ہُنٛد، اللہ رب العالمین باضمیرن ہُنٛد پروردگار، یِم زن زندٕ ضمیر آسن تھاوان، یِم زن پنٕنۍ اکھ لۄکٕٹ نیکی تہِ اخلاص سان پیش آسن کران در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ لہذا مومنو مسلمانو، یِم چھِ تِم گرٕ ییٚتٮ۪ن زن ہدایت چھُ نصیب کران ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یِم چھِ تِم گرٕ ییٚتٮ۪ن زن اللہ رب العالمینن چھُ سامان تھوومُت مومنن مسلمانن ہدایتُک۔ اور فرمووُکھ نبی رحمتس صلی اللہ علیہ وآلہ وسلمس اور اہندٮ۪ن اصحابن، یِم زن سٮ۪ٹھاہ ٲسۍ عزیز تھاوان یہِ چیٖز کہِ سانٮ۪ن گرِکٮ۪ن، یِم شرکس پٮ۪ٹھ چھِ، یِم کفرس پٮ۪ٹھ چھِ، یِمن گوٚژھ ہدایت کرُن ذاتِ ذوالجلال حضرت اللہ۔ سورہ بقرہس اندر چھُ اللہ رب العالمین تِمن صحابن ہٕنٛز حالت بیان کران، یِمن عزیز اوس، سون مول تہِ گوٚژھ ایمان انُن، سٲنۍ موج تہِ گٔژھ ایمان انٕنۍ، مگر یِمن آو وننہٕ، "ليس عليك هداهم ولكن الله يهدي من يشاء۔" اے اصحاب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، یہِ نسا چھُنہٕ تُہنٛدِس چاہتس پٮ۪ٹھ مُضمر کہِ تِمنٕے گژھِ ہدایت، یِمن تُہۍ یژھِو یا تُہۍ چاہت کٔرِو۔ چاہت تُہنٛز چھنہٕ اتہِ، اتہِ چھُ یِوان منشا درکار، اتہِ چھُ سُہ ارادٕ حضرت رب العالمین سُنٛد، یُس تٔمۍ ہدایتُک ارادٕ آسہِ کوٚرمُت تِمن لوٗکن سۭتۍ، یِم زن باسعادت روح آسن بنٲومٕتۍ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یِتھے کٔنۍ مومنو مسلمانو، رسول رحمتس آو وننہٕ، "إنك لا تهدي من أحببت"، تِمن نہ حض کری نہٕ رۄب ہدایت، یِمن تُہۍ یژھان چھِو ہدایت یا یِم تُہۍ ٹٲٹھۍ چھِو یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، بلکہ "ولكن الله يهدي من يشاء"، ییٚمِس یژھِ رب العالمین، تس کرِ ہدایت ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ لہذا گژھو أسۍ زانٕنۍ یِمن عظیٖم موقعن پٮ۪ٹھ، ییٚتٮ۪ن زن اللہ رب العالمین یژھان چھُ سٲنۍ گۄناہ گژھِ معاف گژھٕنۍ، سانٮ۪ن نیکین گوٚژھ اضافہٕ گژھُن۔ کیازِ قرآن مجیدن کوٚر بیان، "يسأله من في السماوات والأرض كل يوم هو في شأن۔" فرمٲیُکھ حض یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اللہ رب العالمین سٕنٛدِس دربارس اندر چھِ آسمان و زمین آسان پنٕنۍ سوال ہٮ۪تھ، آسمان و زمینُک مخلوق آسان پنٕنۍ سوال ہٮ۪تھ، اور یِمن سارنٕے ہٕنٛدٮ۪ن سوالن چھُ دۄہدِش بوزان ذاتِ ذوالجلال حضرت اللہ۔ یِہنٛدٮ۪ن سوالن، یِہنٛدِس منٛگنس اجابت کران حضرت رب العالمین، بلکہ فرمووُکھ، "كل يوم هو في شأن"۔ اتھ چھُ شارحینو شرح کوٚرمُت۔ بروایت ابو درداء رضی اللہ تعالیٰ عنہ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، یُس امام البانین صحیح دیُتمُت قرار، کیا؟ "من شأنه أن يغفر ذنبا ويفرج كربا ويرفع قوما ويخفض آخرين۔" رب کائنات سٕنٛز شان چھِ امہِ انداز، فرمو نبی رحمتن صلی اللہ علیہ وسلمن، ہر روز چھُ اللہ رب العالمین بندن ہٕنٛدۍ گۄناہ معاف کران، بندن پنٕنۍ خم غم یِم تِم پیش کرن اللہ رب العالمین سٕنٛدِس دربارس اندر، تِمن رخصت دِوان، تِم دوٗر کران۔ بعض دفعہ أتھۍ دۄہس اندر کینٛژن لوٗکن ہُنٛد تقدیر تہٕ عظمت بُلند کران اور بعضن چھُ بۄنٕے گِراوان، تلٕے گِراوان ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یِم لوٗکھ مسجد ہٕنٛدِس پروگرامس سادن، یِم لوٗکھ مٲلی معاونت کرن، انفاق فی سبیل اللہ کرن، خرچاین سُہ مال یُس اللہ رب العالمینن آسٮ۪کھ دیُتمُت، اور امہِ پتہٕ زانن، اسہِ ہسا چھُ ایمان تقاضہٕ کران، فاستبقوا الخیرات، ؤلِو سا نیکین منٛز کرو سبقت۔ تِمنٕے لوٗکن چھُ از نوازان، تِمنٕے لوٗکن چھُ از اللہ رب العالمین عزت افزٲیی کران، تِہُنٛد عزت بڑاوان، تِہنٛز قدر و منزلت بڑاوان۔ کیازِ فرمو قرآن مجیدن، کل یوم ہو فی شان، یِم چیٖز چھُ اللہ رب العالمین پننِس اتھ ملکس قدرتس اندر خرچاوان۔ رب کائنات چھُ پننٮ۪ن بندن امہِ اندازٕ مہربان گژھان، کیازِ تس نِش چھِ رحمت، تس نِش چھِ مغفرت، تس نِش چھُ رزق، تس نِش چھُ عزت، تس نِش چھِ عظمت۔ یہِ کینٛژھا دُنیاہس اندر بڑان چھُ یا گٹان چھُ، تمیُک مٲلِک چھُ حضرت اللہ جل شانہ جل ذکرہ۔ اور یہِ کرن کرن ووت کائنات ہیوٚتُن اند واتُن، مگر فرمووُکھ حدیثن اندر، ابو ہریرہ چھُ راوی، امام بخاری ین اوٚنمُت کتاب التفسیرس اندر حدیث مبارک۔ اے مومنو مسلمانو، رب کائنات سٕنٛدۍ اتھٕ چھِ بٔرِتھ، کُنہِ قٕسمُک خرچاوُن چھُنہٕ یُس زن راتس دۄہس اللہ رب العالمین خرچاوان پننیو خزانو اندرٕ بے حساب برسن واجِنۍ رحمت، بے حساب انعام، بے حساب اکرام۔ تُہۍ وٕچھِو آسمانس زمینس اندر کوتاہ چھُ خرچومُت رب کائناتن اور کوتاہ یی خرچ کرنہٕ، امہِ سۭتۍ گژھِ نہٕ رب سٕنٛدٮ۪ن خزانن اندر ذرس برابر تہِ کمی۔ بلکہ یِم اللہ رب العالمین سٕنٛدِ وتہِ خرچاوان، تِمن چھُ مزید اضافُک، مزید زیادٕ عطا کرنُک بشارت دِوان قرآن مجید تہِ اور محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ ٲسۍ بوزان وٕنۍ کہِ سورہ مدثرس اندر رب کائنات فرماوان، یِم لوٗکھ اللہ رب العالمین سٕنٛزِ وتہِ خرچاین، من ذا الذی یقرض اللہ قرضا حسنا، یِم زن لوٗکھ قرض حسن چھِ پیش کران در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ تفسیرن اندر چھُ آمُت، یہِ ابو دحداہ آو، أمۍ پرُژھ رسول رحمتس صلی اللہ علیہ وسلم، اللہ، کیٛاہ سا رب العالمین چھا اسہِ نِش یژھان قرض یا رسول اللہ صلی اللہ علیہ وسلم؟ یہِ چھا یژھان منا قرض؟ رب کائنات چھا یِمن بندن نِش قرض یژھان یا رسول اللہ صلی اللہ علیہ وسلم؟ أمِس آو وننہٕ، ہاے ابو دحداہ، رب کائناتن چھُ فرمومُت، من ذا الذی یقرض اللہ قرضا حسنا، یُس اکھا قرض حسن دی در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ تٔمِس اوس تمہِ وقتہٕ مواسات کرٕنۍ، أکِس بٲے سُنٛد کرب تہٕ غم دوٗر کرُن۔ تٔمِس اوس دیوار دیُن باغس، اتہِ اوسُس بیٚیہِ سُنٛد کُل یِوان۔ یہِ کُل دوٗر کرنہٕ خٲطرٕ خرچوو أمۍ مال اور امہِ پتہٕ آو وننہٕ، کۭتیاہ عظیٖم باغ چھِ یِم زن ابو دحداہس ٲخرتس اندر عطا کرِ ذاتِ ذوالجلال حضرت اللہ۔ لہذا مال دِنہٕ وول حضرت اللہ، اور ییٚمِس نیت آسہِ پٔزۍ پٲٹھۍ اخلاص سان خرچاونس، أمِس چھِ بشارت، تُہۍ خرچٲیِو رب کائنات سٕنٛدِس دربارس اندر، تۄہہِ کرِ مزید اضافہٕ ذاتِ ذوالجلال حضرت اللہ۔ مگر یہِ خرچاون وٲلۍ چھِ تِم لوٗکھ بنان یِم سورہ نورس اندر وننہٕ آو، یِم حض چھِ رجال یا رسول اللہ۔ رجال لا تلهيهم تجارة ولا بيع عن ذكر الله۔ علماء کرام چھِ لیکھان، یُس یہِ رجال چھُ، اتھ پٮ۪ٹھ چھُ تنوین، مگر یہِ چھُ توقیرُک، تفخیمُک، بجہِ رُخ، یِم حض چھِ تِم عظمت وٲلۍ شخص یا رسول اللہ صلی اللہ علیہ وسلم۔ بعض دفعہ چھُ اَکٲے جنس ؤنِتھ دۄنوَے جنس مُراد آسان، ذاتِ ذوالجلال حضرت اللہ۔ کیازِ یہِ چھِ اکھ کمپیکٹ کتاب، یہِ چھِ سۄ کتاب یتھ زن نہٕ تمہِ آیہِ گوٚژھ واریاہ زیادٕ بڑُن تہِ الفاظ۔ امی چھِ رۄبِ کائناتن اتھ کتابہِ عظیم بلاغت تھٲومٕژ۔ بعض اوقات اکوے جنس ؤنِتھ دۄنوٕنی جنسن مخاطب، ذاتِ ذوالجلال حضرت اللہ۔ رجال لا تلهيهم تجارة ولا بيع عن ذكر الله۔ یِم حض چھِ تِم رجال، عظمت وٲلۍ انسان، یِمن زن نہٕ تجارت تہٕ بیع، یِمن زن نہٕ اللہ رب العالمین سٕنٛدِ ذِکرِ نِش تجارت چھُ دوٗر تھاوان یا پانہٕ وٲنۍ سودا کرُن دوٗر چھُ تھاوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ اور یِہٕنٛز کوالٹی حض چھے وإقام الصلاة وإيتاء الزكاة، یِم حض چھِ نماز قٲیِم کرن وٲلۍ آسان، یِم حض چھِ زکوٰۃ دِنہٕ وٲلۍ آسان، يخافون، یِم چھِ خۄدایس کھوژن وٲلۍ آسان۔ اور تتھ دۄہس کھوژان، يوم تقلب فيه القلوب والأبصار، یِم چھِ تتھ دۄہس کھوژان ییٚمہِ دۄہ دَرِ آسن لٔجمٕژ أچھ تہٕ دِل، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یعنی اللہ رب العالمین چھُ اتھ جایہِ امہِ برونٛہہ پننٮ۪ن گرن ہُنٛد تذکرٕ کٔرِتھ یِمن مومنن ہُنٛد ذِکر اتھ سۭتۍ رلاوان، یِم صبح شام یِم پانٛژھ وقت نمازٕ پرن وٲلۍ، یِم لوٗکھ یِمن نہٕ تجارت دوٗر چھُ تھاوان، یِمے حض چھِ مسجدن ہٕنٛز کامہِ کران، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ امی ووٚن امام طبری رحمت اللہ علیہ، فرمووُکھ، في بيوت أذن الله أن ترفع، امیُک معنی گوٚو، وهي المساجد۔ بیت دٔپِتھ ہٮ۪کو أسۍ مومنن ہٕنٛدۍ گرٕ تہِ ؤنِتھ، ووٚنمُت چھُ اہلِ تفسیٖرو، مگر امام طبری رحمت اللہ علیہ فرماوان، وهي المساجد تكرم ونهي عن اللغو فيها۔ یِم حض چھِ تِم لوٗکھ، یِم حض چھِ تِم گرٕ، یِمن ہُنٛد تکریٖم چھُ بڑاوُن مُسلمانس، یِمن گرن عزت چھُ کرُن مُسلمانس۔ امی چھِ واریاہ نُقطہٕ آمٕتۍ لیکھنہٕ تفسیٖرن اندر۔ کمہِ اندازٕ چھُ یِمن گرن ہُنٛد عزت یِوان بڑاونہٕ؟ یہِ چھُنہٕ صرف اینٹ گارے کا ڈھانچے یوت کھڑا کرُن کینٛہہ، اتھ منٛز چھِ تِم مطلوب تہٕ مقصوٗد چیٖز تہِ اسہِ رٹٕنۍ، یِم زن ہیٚچھنٲے اسلامن، یِم زن اصل روحی اسلام چھِ۔ نتہٕ یی یتھ مسجدِ اندر تہِ أسۍ ہٮ۪کو ییٚتٮ۪ن تہِ پنُن جبیٖنِ نیاز اللہ رب العالمیٖنس برونٛٹھ کنہِ ترٲیِتھ، أسۍ ہٮ۪کو پنٕنۍ فریاد ییٚتھٮ۪نس تہِ کٔرِتھ، یِتھ کٔنۍ کران اوس مسجد نبویس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر مالہٕ والٮ۪ن چھِ آزمٲیش آسان، کیٛاہ یِم دِنا سُے مال یُس یِمن رۄبن چھُ دیُتمُت، خرچاونا تتھ وتہِ اندر ییٚمیُک یِمن وقت چھُ تقاضہٕ کران، بلکہِ اوس مالہٕ جان ہٮ۪تھ پننِس نفسس سودا کوٚرمُت أمۍ مومنن، مُسلمانن۔ وننہٕ آو واریاہن قرآنی آیاتن اندر، مومن گوٚو سُہ ییٚمۍ مال تہٕ جان آسہِ آیتن تھوٚومُت در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ اگر تُہۍ بنی اسرائیلُک اکھ واقعہ یُس زن بنی اسرائیلی روایتن اندر چھُ آمُت، فرماوان خضر علیہ السلام، یُس زن تتھ زمانس منٛز چھُ اوسمُت اکھ عبدِ صالح، یہِ چھُنہٕ پیغمبر اوسمُت کینٛہہ، بلکہ أمِس متعلق چھُ، یہ اپنی طبعی موت مر چکا ہے، اور أمِس چھُ طبعی موت آمٕژ۔ وٕنکیٚنس یُس وۄنۍ أمِس آسہِ کم عقل ژھانڈنٕچ کوٗشش کران، سُہ چھُ کم عقلٕے دیُتمُت قرار اسلامن تہِ، اسلامٕکۍ شارح پیغمبرن جناب محمد رسول اللہ۔ یہِ اوس عبدِ صالح، ییٚمِس سۭتۍ مُلاقات گوٚو موسیٰ علیٰ نبینا الصلوۃ والسلامس۔ أمِس اوس پننہِ طرفہٕ من لدنہ علما، أمِس اوس رۄبن پننہِ طرفہٕ واریاہ علم دیُتمُت۔ أمِس ٲس تِمن خواصن پٮ۪ٹھ نظر، یِم چیٖزن اندر چھِ تھٲومٕتۍ ذاتِ ذوالجلالِ حضرت اللہ جل شانہ جل ذکرہ۔ أمِس متعلق چھُ یِوان وننہٕ، ییٚلہِ أمِس وننہٕ آو، ہے وَلہٕ کینٛژھا دِ خۄداے سٕنٛدِ طرفہٕ، دَپان أمِس اوس نہٕ کِہیٖنۍ۔ أمۍ ووٚن أمِس، ہے وَلہٕ بہٕ دِمَے تیٚلہِ پَنُن پان۔ منٛگَن وٲلۍ ووٚنُس، وَلہٕ دِ۔ فرماوان، پھر یہ اس کا غلام سالہا سال تک رہا۔ ییٚلہِ موٚنگنس اللہ رب العالمین سٕنٛدِس ناوس پٮ۪ٹھ، تی چھُ مولوی انورن کوٚرمُت۔ دوٚپُن، رۄب ہٮ۪وان مالن تہٕ جانن، مٔلۍ بدل جنت دِوان۔ نیٚچوِس ہیٚچھناوان۔ دراصل یِہوٚے واقعہ مولوی انور رحمت اللہ علیہ۔ دَپان چھُس، مال نے عبدالغنی چھُے، زُو پنُن تیٚلہِ کٕنۍ زِ ہے۔ یہِ چھُنہٕ ہنٛگہٕ منٛگہٕ درجات حٲصِل گژھان۔ اَمہِ خٲطرٕ گژھِ سُہ قلبِ وسیع آسُن، قلبِ سلیم آسُن، یُس زن تیار کرِ انسانس، مےٚ چھُ سورُے دیُتمُت رۄبِ کائناتن، اور میں جان بھی دے دوں گا اور مال بھی دے دوں گا اس اللہ کے لیے جو مجھے تقاضا کر رہا ہے۔ امی چھُ حدیثن اندر، کل نفس بائع، پرٛٮ۪تھ کانٛہہ انسان چھُ سودا کران پننِس پانس سۭتۍ ہر دۄہ۔ ہر دۄہ چھُ انسان، فرمو نبی رحمتن صلی اللہ علیہ وسلمن، کل نفس بائع بنفسہ، اور ہر نفسس چھُ، ہر انسان چھُ پننِس پانس سودا کران ہر دۄہ رب العالمینس سۭتۍ۔ پتہٕ کُس اکھ چھُ پنُن گردن بچاوان، سُہ گژھِ کامیاب، اور کُس اکھ چھُ پنٕنۍ گردن بندٕے تھاوان، سُہ چھُ ناکام تہٕ نامراد۔ کینٛہہ لوٗکھ چھِ تِم، یِم اللہ رب العالمین سٕنٛدۍ احکام بجا أنِتھ پنٕنۍ گردن چھِ یَلہٕ ترٛاوان اور یِم چھِ آزاد گژھان، مگر کینٛہہ چھِ آسان، یِم زن غفلتس اندر، رنگ رلین اندر، سرکشی اندر، یِم زن آسان چھِ تِمن چیٖزن اندر، نفسٕچ غلٲمی اندر، یِمن چھِنہٕ یِم چیٖز یَلہٕ ترٛاوان کینٛہہ، یِم چھِ اتھ سوداہس اندر ناکام گژھان، یُس سودا ہر روز ووٚن نبی رحمتن چھُ اکھ انسان کران رب العالمینس سۭتۍ۔ لہذا مومنو مسلمانو، یِم مساجد چھِ، یِہُنٛد تکریم چھُ کرُن۔ وہی المساجد تکرم والنہی عن اللغو فیہا۔ یِمن منٛز چھُ اصل مقصود کہِ أسۍ کرو یِمن منٛز ذکر، یِمن منٛز کرو أسۍ اللہ رب العالمین سُنٛد ذکر، بیٚیہِ کرو یِمن مسجدن ہُنٛد أسۍ خیال۔ اتھ خیالس متعلق فرمو نبی رحمتن، انہیں ہر محلہ میں بنانا، ان میں جھاڑو لگانا، انہیں نجاست سے پاک رکھنا، انہیں خوشبودار رکھنا، ان میں تحیۃ المسجد پڑھے بغیر نہ بیٹھنا، ان میں تھوکنے سے اور شرکیہ اشعار پڑھنے سے، بیہودہ باتوں سے بچنا ہے، شور و غل سے بچنا ہے، ان میں گمشدہ چیزوں کو اعلان نہ کرنا ہے، ان میں خرید و فروخت نہ کرنا ہے، حائضہ اور جنبی کو مسجد میں داخلے کی ممانعت۔ یِمو سۭتۍ چھِ أسۍ تکریم کران یِمن مسجد شریفن، یِہنٛدِ تکریمُک اَسہِ درس دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا مومنو مسلمانو، مسجد سۭتۍ قلبی لگاو بناوُن، یہِ چھُنہٕ صرف پونٛسے یوت کیٛاہ دِمو أسۍ، اصل چیٖز چھِ یِم چیٖز یِم اَتہِ مومنس مسلمانس جوڑن با حضرت اللہ جل شانہ جل ذکرہ۔ ہاں، یِمن چیٖزن پٮ۪ٹھ تہِ اوس خۄش گژھان محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ ابی ولید چھُ روایت کران، فرماوان، حضرت ابن عمر رضی اللہ عنہ چھُ راوی، اکہِ دۄہ ٲسۍ مسجد شریفس اندر کٔمۍ تام روڑِ بُکا ترٛوومُت۔ کالہٕ ٲس بٲرِش گٔمٕژ اور امہِ پتہٕ اوس یِمن مصلینن جبیٖن یِوان امہِ لژِ تہٕ میٚژِ سۭتۍ بٔرِتھ۔ دۄہس سپدیو روٗد لوگُن، مگر امی دۄہ اوس کٔمۍ تام روڑِ بوٚک ترٛوومُت اتھ مسجد شریفس۔ اتھ روڑِ پٮ۪ٹھ ترٛوو سجدٕ نبی کریمن تہِ اور اصحاب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن تہِ۔ ابو داؤد شریفس اندر چھُ یہِ حدیث مبارک، فرماوان، ییٚلہِ یہِ وُچھ نبی رحمتن صلی اللہ علیہ وسلم، تِمو فرمو، قال ما احسن ھذا، یہِ رٕژ کٲم کٔمۍ چھِ کٔرمٕژ؟ روڑِ بٔکِس ترٛاونس ووٚن رٕژ کٲم۔ اتھ چھنہٕ کتھے سیرِ گٲڑۍ دِنس، شِشتٕرس 10 کوینٹل دِنس یا کُنہِ قٕسمُک مدد کرنس، بوٚڑ یا لۄکُٹ مدد کرنس۔ اتھ کوتاہ آسہِ سراہن اسلامُک بانی جناب محمد رسول اللہ تہٕ اسلامُک خالق ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ لہذا مومنو مسلمانو، یِمن مساجدن ہُنٛد تکریم کرُن، یِمن عزت کرُن، یِمن سۭتۍ دل جوڑُن، قلبی لگاو تھاوُن، یہِ چھُ انشاءاللہ سانہِ خٲطرٕ زادِ آخرت۔ فرمووُکھ حدیثن اندر، من حفر ماء لم يشربوا منه كبد هري من الجن والإنس وطائر إلا أجره الله يوم القيامة۔ ییٚمۍ کٲنٛسہِ کیُہُر کھوٚن، امہِ کیہرِ منٛز چوٚو پتہٕ کٲنٛسہِ تریش، جِن آسہِ، انسان آسہِ یا جاندار آسہِ، زُو ذات آسہِ کانٛہہ، پرندٕ آسہِ، چرندٕ آسہِ، أمِس دِیہِ اتھ کیُہُر کھننس، یہِ تریش جٲری کرنس ثواب حضرت اللہ۔ أتھۍ سۭتۍ فرمووُکھ، من بنى مسجدا كمفحص قطاة أو أصغر بنى الله له بيتا في الجنة۔ ییٚمۍ زن کوتر ٲلِس برابر یا امہِ کھۄتہٕ لۄکٕٹ مسجد بنٲو، أمِس دِیہِ پگاہ جنت ذاتِ ذوالجلالِ حضرت اللہ۔ جنت چھِ اکھ عظیم نعمت، جنت چھُ اکھ عظیم گرٕ، ییٚمہِ خٲطرٕ زن تڑپان ٲسۍ انبیاء کرام، ییٚمہِ خٲطرٕ تڑپان اوس محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، یُس محمد عربی صلی اللہ علیہ وسلم رٲژن اوس کھڑا روزان در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ صحابہ کرن بیان، عائشہ صدیقہ کرن بیان، اسہِ ٲسۍ ونان، تۄہہِ حض چھِ اَڑِ مبارک چاک گٔمژٕ، تُہۍ کیازِ ییٖژاہ محنت کران؟ تۄہے گۄڈے بشارت یا رسول اللہ۔ صحابہ چھِ بیان کران، ییٚلہِ نفل نمازِ خٲطرٕ اوس کھڑا گژھان راتھ کیُتھ محمد رسول اللہ۔ حضرت انس کران بیان، اکہِ دۄہ بیوٗٹھُس بہٕ کھوورِ اَندٕ نبی رحمتس، کنس تھپھ کٔرِتھ ووٚنہوس دٔچھنہِ اَندٕ، پتہٕ پوٚرُکھ سورہ بقرہ، مےٚ دوٚپ وۄنۍ وسن شاید رکوعس۔ نہ، آل عمران پوٚرُکھ، نساء پوٚرُکھ، بٔڑۍ بٔڑۍ سورہ، یوٗتاہ اوس محنت کران محمد عربی صلی اللہ علیہ وآلہ وسلم۔ یہِ چھُ امہِ خٲطرٕ، جنت چھُ عظیم نعمت، جنت چھُ اکھ عظیم گرٕ، یُس مومنس میلہِ، یُس مسلمانس میلہِ، أمِس پزِ امہِ خٲطرٕ یہِ دُنیاہُک ہر کانٛہہ عارضی چیٖز، حتیٰ کہ زندگی تہِ پیش کرٕنۍ در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ کیازِ یِہوٚے چھُ اسوہ پیغمبران، یِہوٚے چھُ اسوہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ کھیل تماشہٕ زانُن کینٛہہ، اور یہِ موقعہٕ چھُنہٕ بار بار یِوان بستین اندر کینٛہہ۔ وُنہِ اوس الطاف صٲب ونان، پگاہ یی اَسہِ دٲر ہٮ۪تھ کانٛہہ، فین ہٮ۪تھ کانٛہہ، مگر أسۍ دَپوس وۄنۍ چھُنہٕ ضروٗرت۔ یہِ اوس تَمی ساتہٕ، لہذا یہِ گوٚژھ ہا تَمہِ وِزِ پتہٕ وَنُن، ییٚلہِ زن سورہ منافقونس اندر آو وننہٕ کہِ یہِ ہسا دپہِ، رب لولا أخرتني إلى أجل قريب، رۄبا، مےٚ دِتہٕ وۄنۍ کینٛہہ پل، بہٕ کرٕ ہا، کیٛاہ کرٕ ہا؟ بہٕ خرچاوٕ ہا سورُے مال در راہِ حضرت اللہ، بہٕ کرٕ ہا صدقہٕ خیرات، بہٕ کرٕ ہا انفاق فی سبیل اللہ، بہٕ کرٕ ہا تِم چیٖز یِم زن مےٚ اُخروی زندگی اندر بکار یِن، بہٕ کرٕ ہا تِم سٲری چیٖز یِم مےٚ قبرِ ہٕنٛدِس منزلس منٛز بکار یِن، بہٕ کرٕ ہا تِم سٲری چیٖز یِم پُلِ صراطس پٮ۪ٹھ بکار یِن۔ مگر یہِ آسہِ موقعہٕ اتھ منٛز گوٚمُت، أمِس آسہِ نہٕ یہِ حٲصِل کینٛہہ۔ لہذا بستی والو، جاگ جاؤ، بستی والو، ہُشار گٔژھِو اور امہِ پتہٕ بٔنِو تِم لوٗکھ یتھ زن وننہٕ آو، خدائے زندہ زندوں کا خدا ہے۔ خدا ہسا چھُ تِمن لوٗکن ہُنٛد خداے یِم زندٕ ضمیر آسن، جن کا ضمیر بیدار ہو، جن کی یہ چیز بیدار ہو کہ وہ اللہ کے لیے مر مٹنے کو تیار ہوں، اللہ کے لیے مال کا ایک ایک ٹکڑا صرف کرنے کے لیے تیار ہوں۔ اللہ رب العالمین منگو، سُہ دِیِن اَسہِ پٔرِتھ تہٕ بوٗزِتھ عمل کرنُک توفیق۔ أقول قولي هذا وأستغفر الله لي ولسائر المسلمين من كل ذنب۔ والسلام عليكم ورحمة الله وبركاته.